مگر بدقسمتی سون جوان چھُ نکاحس تام ژھانڈان، بہٕ کتہِ کرٕ نکاح۔ گاہے دپان ہُتہِ کرٕ، گاہے دپان ییٚتہِ کرٕ۔ کیریَر تہِ تباہ پنُن۔ ٹھیٖک چھا؟ مٲلِس ماجہِ ہٕنٛز کمٲے تہِ ختم، عزت تہِ ختم۔ 30 وُہٕرۍ یا 35 وُہٕرۍ یا 35 وُہٕرۍ چھُ یہِ نکاح کران تٔمِس کورِ سۭتۍ یۄس أمِس پانس پسند یی، حُسنہٕ کِنۍ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ نبی سٕنٛدِس پسندس پٮ۪ٹھ نکاح کران۔ اوٚتام چھِ أمِس نصف عمر آسان ضایع گٔمٕژ۔ ییٚلہِ وۄنۍ أمۍ حُسنس سۭتۍ نکاح کوٚر، سُے حُسن کیٛاہ چھُ أمِس پتہٕ نکاح پتہٕ باقٕے زندگی راوراوان، واران کران۔ أمِس چھُ صُبحس تہِ روب، پتہٕ چھُ یہِ پایس پٮ۪وان، مگر وقت چھُ آسان۔ پتہٕ وَنہِ یہِ، بہٕ وَنہٕ ہا مٲلِس، پتہٕ دَپان سُہ وَنہِ، مےٚ کوٚر یا پانے کوٚر۔ گوٚو ما غلط وَنان؟ واے راورٲوٕم زندگٲنی خار گوس، راورٲوٕم زندگٲنی خار گوس۔ جوانس کھسہِ نہٕ یہِ دِلہٕ منٛزٕ، نہ، زٕہٕنۍ نہٕ، الا ماشاء اللہ۔ کیٛازِ جوانس چھُ آسان خوٗن گرم، أمِس چھُنہٕ پانس برابر باسان کٕہٕنۍ تہِ۔ ہمیشہِ ییٚلہِ تہِ انقلاب چھُنہ آمُت، سُہ چھُ جوانوٕے اوٚنمُت۔ بے شک، بے شک، بے شک۔ تاریخ چھِ أسۍ پران، جوانوٕے چھُ انقلاب اوٚنمُت۔ یِمن جوانن دیٖن سمجھ اوس آمُت اور ییٚمہِ مقصد خٲطرٕ انسان پٲدٕ آو کرنہٕ، سُہ مقصد اوس تِمن سمجھ آمُت۔ سون جوان چھُ انٹرٹینمنٹ خٲطرٕ واز بوزان، مزٕ خٲطرٕ۔ أمِس چھُنہٕ یہِ دِلس منٛز آسنٕے، بہٕ ہیٚچھِ ہا کینٛہہ، بہٕ کرٕ ہا کینٛہہ، بہٕ سرٕ ہا کینٛہہ، بہٕ لبہٕ ہا کینٛہہ۔ الا ماشاء اللہ۔ تَمے کوٚرُم عرض، جوانس باسہِ نہٕ مےٚ چھِ زندگی گٔمٕژ ضایع، کینٛہہ باسٮ۪س نہٕ۔ نار چھُنہ جوٲنی ہُنٛد۔ تَمے چھِ کٲشِرۍ وَنان، یِم سٲنۍ اسلاف ٲسۍ، بُزرگ ٲسۍ، تِہِنٛز کَتھ ٲس حق۔ تِمو چھُ ووٚنمُت، لۄکچار گوٚو نَبہٕ نار، نَبہٕ گوٚو آسمان، نار گوٚو وُزمَلن۔ یہِ چھُ وُزمَلن، یوں آئی یوں چلی گئی۔ یی چھُ گژھان جوٲنی۔ محنت کرنُک وقت چھُ جوٲنی، کینٛہہ حٲصِل کرنُک وقت چھُ جوٲنی۔ تَمے فرموو جناب رسول اللہ، فرمووُکھ، التائب الشاب حبیب اللہ۔ فرمووُکھ، توبہٕ کرن وول جوان چھُ حبیب اللہ۔ یہِ چھُ اللہ پاک سُنٛد محبوب بنان۔ مگر بدقسمتی سون جوان چھُ نکاحس تام ژھانڈان، بہٕ کتہِ کرٕ نکاح۔ گاہے دپان ہُتہِ کرٕ، گاہے دپان ییٚتہِ کرٕ۔ کیریَر تہِ تباہ پنُن۔ ٹھیٖک چھا؟ مٲلِس ماجہِ ہٕنٛز کمٲے تہِ ختم، عزت تہِ ختم۔ 30 وُہٕرۍ یا 35 وُہٕرۍ یا 35 وُہٕرۍ چھُ یہِ نکاح کران تٔمِس کورِ سۭتۍ یۄس أمِس پانس پسند یی، حُسنہٕ کِنۍ۔ ٹھیٖک چھا؟ یہِ چھُنہٕ نبی سٕنٛدِس پسندس پٮ۪ٹھ نکاح کران۔ اوٚتام چھِ أمِس نصف عمر آسان ضایع گٔمٕژ۔ ییٚلہِ وۄنۍ أمۍ حُسنس سۭتۍ نکاح کوٚر، سُے حُسن کیٛاہ چھُ أمِس پتہٕ نکاح پتہٕ باقٕے زندگی راوراوان، واران کران۔ أمِس چھُ صُبحس تہِ روب، شامس تہِ روب۔ پتہٕ چھُ یہِ پایس پٮ۪وان، مگر وقت چھُ آسان۔ پتہٕ وَنہِ یہِ، بہٕ وَنہٕ ہا مٲلِس، پتہٕ دَپان سُہ وَنہِ، مےٚ کوٚر یا پانے کوٚر۔ بہٕ ما غلط وَنان؟ یہِ پیوٚم یَتھ پٮ۪ٹھ وَنُن نا، بہٕ اوسُس نا وٕچھان جوانن کُن، بُزرگن کُن تہِ اوسُس وٕچھان۔ ییٚلہِ مےٚ یہِ ووٚن، راورٲوٕم زندگی کھار گوس، یِمن سارنٕے بُزرگن گوٚو احساس۔ بُجرس منٛز چھُنہ پتہٕ احساس گژھان۔ ییٚمہِ ساتہٕ تُہۍ ؤدِو نا، تُہۍ آسِوٕ پٔتھۍ کِنۍ جوان، کیٛازِ تٔمِس یی نہٕ سمجھ کینٛہہ، یہِ کیٛازِ چھُ، سُہ چھُیی نہٕ پانہٕ اَتھ سۭتۍ۔ وٕنہِ چھَس نا جوٲنی۔ جوٲنی منٛز یُس سُدھریو تہٕ سُدھریو، جوٲنی منٛز یُس دیٖندار بنیو تہٕ بنیو۔ لۄکٹہِ عبادت چھے کُلِس بامُن، بٔڑِتھ عبادت گوٚو نایہِ لَمُن۔ علمدار فرماوان رحمت اللہ علیہ۔ راوٕرٲوٕم زندگٲنی کھار گوس، راوٕرٲوٕم زندگٲنی کھار گوس۔ یا شفیع وۄنۍ، یا شفیع وۄنۍ لوسنس ووتُم دِگر۔ دِگر گٔے جوٲنی۔ دِگر گٔے جوٲنی۔ قرآن چھُنہ ونان، حافظوا علی الصلاۃ والصلاۃ الوسطی۔ نمازن کٔرِو حفاظت۔ پتہٕ فرماوان سۭتی، بیٚیہِ کٔرِو حفاظت درمیٲنی مٔنٛزمہِ نمازِ۔ اتھ چھِ واریاہ تفاسیر، چھُنہ ٹھیٖک؟ یِتھ پٲٹھۍ چھِ مفسرین فرماوان، یہِ گٔے دِگر نماز۔ کینٛہہ مفسرین فرماوان، یہِ دِگر دٔپِتھ گوٚو جوٲنی، درمیٲنی نماز گٔے جوٲنی۔ اتھ چھِ رٲچھ کرٕنۍ۔ یہِ جوٲنی گٔژھ نہٕ داغدار بنٕنۍ کینٛہہ۔ یہِ گٔژھ آسٕنۍ پاک جوٲنی۔ سُے گوٚو دِگر۔ چھُنہ فاضل کشمیٖریَن تہِ ووٚنمُت، ببرِ لنگس سونتہٕ ززُر ژام۔ اتٮ۪ن گوٚو سونت جوٲنی، ببرِ لنگ گوٚو زندگی۔ ببرِ لنگس سونتہٕ ززُر ژام۔ کر میانہِ دِلُک چارٕ امی حالہٕ مرٲیو۔ فاضل کشمیری سُنٛد کلام۔ تو دوستو، جوٲنی منٛز أمِس ززُر ژاو، یہِ ززُر ختم گژھُن چھُ وۄنۍ سٮ۪ٹھاہ مُشکِل۔ گژھِ تہِ صحیح، مگر سٮ۪ٹھاہ مُشکِل، بیٚیہِ تہِ وٕنکٮ۪ن کِس دورس منٛز۔ یا شفیع وۄنۍ لوسنس ووتُم دِگر، یا شفیع وۄنۍ لوسنس ووتُم دِگر۔ اُمتس بیٚیہِ جذبۂ توحید گوٚژھ، اُمتس بیٚیہِ جذبۂ توحید گوٚژھ۔ بیٚیہِ کٔرِو نا رحمتٕچ کرمٕچ نظر۔ تلہ جوانہ کر عرض بیٚیہِ کٔرِو نا رحمتٕچ کرمٕچ نظر۔ یا شفیع المذنبین کر اکھ نظر۔ یہِ چھُ کلام ثناء اللہ شوکل سُنٛد۔ شوکل چھُ یِمن تخلص۔ یِم چھِ زٲمٕتۍ 1945 عیسوی منٛز۔ ٹھیٖک چھا؟ یِمے چھِ لیکھان اتھ کلامس ٲخرس، بیٚیہِ کران انسٲنیت ییٚتہِ العطش۔ العطش گوٚو تریش، تریش۔ انسٲنیت ما روٗز؟ انسان کلن منٛز روٗز نہٕ انسٲنیت۔ یِم روٗدۍ کلہٕ انسان سٕنٛدۍ، اندر ژاو بدل۔ بیٚیہِ کران انسٲنیت ییٚتہِ العطش، بیٚیہِ کران انسٲنیت ییٚتہِ العطش۔ بیٚیہِ چھُ وندٕ ہُنٛدریومُتُے گام و شہر۔ بیٚیہِ چھُ وندٕ ہُنٛدریومُتُے گام و شہر۔ ذاتِ پاکن چھُے دیُتمُت کیٛاہ تھزر۔ یا شفیع المذنبین کر اکھ نظر۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية برحمتك يا أرحم الراحمين.